لله رب العالمين، والصلاة والسلام على سيد الأنبياء والمرسلين، وعلى آله الطيبين الطاهرين، وعلى من تبعهم بإحسان إلى يوم الدين. أما بعد، قال الله تبارك وتعالى في القرآن المجيد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. أرأيت الذي يكذب بالدين، فذلك الذي يدع اليتيم، ولا يحض على طعام المسكين. فويل للمصلين الذين هم عن صلاتهم ساهون، الذين هم يراءون ويمنعون الماعون. وقال النبي صلى الله تعالى عليه وسلم: إنما الأعمال بالنيات، وإنما لامرئ ما نوى. أو كما قال صلى الله تعالى عليه وسلم. صدق الله المولانا العظيم، وصدق رسوله النبي الأمي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. وصل على جميع الأنبياء والمرسلين وعلى ملائكتك المقربين وعلى عبادك الصالحين وعلى أهل طاعتك أجمعين، وارحمنا معهم برحمتك يا أرحم الراحمين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب يسر ولا تعسر ولا تنقص وتمم بالخير، وبك نستعين. يا فتاح يا فتاح يا فتاح. قرآن پاک کیو لۄکٹیو سورہ شریفو منٛز پوٚر مےٚ اکھ سورہ شریف تۄہہِ برونٛٹھ کنہِ۔ امیُک نامہِ مبارک چھُ الماعون۔ قرآن پاکس منٛز ییٚلہِ کانٛہہ سورہ شروع گژھان چھُ، بسم اللہس پٮ۪ٹھ کنہِ چھُ آسان سورہ شریفُک نامہِ مبارک لیکھِتھ، بیٚیہِ چھُ آسان لیکھِتھ اتھ منٛز کۭتیاہ رکوع چھِ، کۭتیاہ آیے کریم چھِ۔ تہٕ اتھ سورہ شریفس تہِ چھُ پٮ۪ٹھ کنہِ لیکھِتھ سورۃ الماعون۔ یہِ ہسا چھُ سورۃ الماعون۔ اتھ منٛز چھِ ستھ آیے کریم، رکوع چھُ اکے۔ أتھۍ سۭتۍ سۭتۍ چھُ آسان بیٚیہِ یہِ تہِ لیکھِتھ سورہ شریفن، یا چھُ آسان لیکھِتھ تَتھ مکیۃ یا مدنیۃ۔ اَتھ سورہ شریٖفَس چھُ پٮ۪ٹھ کَنۍ لیکھِتھ سورۃ الماعون مکیہ۔ مکی چھِ وَنان یَتھ سورہ شریٖفَس نسبت گژھِ مکۃ المکرمس کُن۔ اور یَتھ سورہ شریٖفَس مدنی لیکھِتھ آسہِ پٮ۪ٹھ کَنۍ، اَمیُک معنی گوٚو، اَتھ سورہ شریٖفَس گٔے نسبت مدینہ پاکَس کُن۔ قرآن پاک چھُ یِمنٕے دۄن مُبارک تہٕ مُقدس شہرن منٛز نٲزِل گوٚمُت، یا مکہ شریٖفَس منٛز یا مدینہ پاکَس منٛز۔ اَمہِ علاوٕ تہِ چھُ کم قلیلہ نٲزِل گوٚمُت۔ مثلاً، ییٚلہِ بدر تشریٖف نیوٗکھ، ییٚلہِ خیبر تشریٖف نیوٗکھ، ییٚلہِ تبوٗک تشریٖف نیوٗکھ، مگر تَمِچ مقدار چھِ واریاہ کم۔ تہٕ زیادٕ پہن چھُ سورہ قرآن پاک نٲزِل گوٚمُت یا مکہ شریٖفَس منٛز یا مدینہ پاکَس منٛز، حرمین شریفین۔ یِمن دۄن شہرن چھِ واریاہ فضیلت۔ اکھ فضیلت چھِ یہِ تہِ کہِ قرآن مقدس چھُ نٲزِل گوٚمُت یِمن دۄن شہرن منٛز۔ مفسرین کرامو چھُ لیوٚکھمُت، قرآن پاکُک یُس حصہٕ ہجرت برونٛٹھ نٲزِل گوٚو، تَتھ تھوٚوُکھ ناو مکی۔ تِم چھِ سَمان 13 ؤری۔ ییٚلہِ وحی ہُنٛد نزوٗل گوٚو شروٗع، وحی گٔے نٲزِل حضرت رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ، تَمہِ پتہٕ روٗدۍ تِم 13 ؤرین مکہ شریٖفس منٛز۔ 13 ؤری ییٚلہِ مۄکلے، پتہٕ نیوٗ تِمو تشریٖف مدینہ پاک۔ تتہِ گُزٲرِکھ 10 ؤری۔ گویا 13 تہٕ 10 گٔے 23۔ 23 ؤری چھِ نبوتٕکۍ۔ تَمہِ برونٛٹھ ٲس نہٕ وحی نٲزِل گٔمٕژ کِہیٖنۍ، تِم ٲسۍ 40 ؤری۔ خلاصہٕ چھُ یہِ کہِ ہجرت برونٛٹھ یہِ کینٛژھا قرآن پاک نٲزِل سپدیو، تَتھ کٔرٕکھ نسبت مکہ شریٖفس کُن، مکی۔ ہجرت پتہٕ اگر قرآن پاکُک یُس یوٗتاہ نٲزِل گوٚو، سُہ گوٚو مدنی۔ ہاں، ہجرت کرنہٕ پتہٕ تہِ چھُ قرآن پاکُک حصہٕ گوٚمُت نٲزِل مکہ شریٖفس منٛز، مگر تَتھ تہِ ووٚنُکھ توتہِ مدنی، کیٛازِ سُہ گوٚو ہجرت پتہٕ نٲزِل، مثلاً عرفات کِس مٲدانس منٛز۔ حج چھُ کوٚرمُت رسول پاک صلی اللہ علیہ وسلمو ہجرت پتہٕ۔ صلح حدیبیہ سپدیو حدیبیہس منٛز، یُس بیت اللہ شریف پٮ۪ٹھ 20 کلوٗمیٹر دوٗر چھُ۔ تتہِ تہِ گوٚو قرآن پاک نٲزِل، یہِ تہِ گوٚو نٲزِل ہجرت پتہٕ، مگر گوٚو نٲزِل مکہ شریفس منٛز۔ حدیبیہ چھُ مکہ شریفس نزدیٖک۔ خلاصہٕ چھُ یہِ کہِ یہِ چھِ اکھ علمی کتھ لیٚچھمٕژ مفسرین کرامو کہِ قرآن پاک کتٮ۪تھ گوٚو نٲزِل، کتھ مٲدانس منٛز گوٚو نٲزِل، کمہِ وِزِ گوٚو نٲزِل، کتھ جایہِ گوٚو نٲزِل۔ ژھوٚٹۍ پٲٹھۍ ہسا تھاوو یاد یی، ہجرت برونٛٹھ یُس قرآن پاکُک حصہٕ نٲزِل گوٚو، تتھ تھوٚو ناو مکی۔ ہجرت پتہٕ یُس قرآن پاکُک حصہٕ نٲزِل گوٚو، تتھ تھوٚو ناو مدنی۔ اکھ چھُ آسان یہِ لیکھِتھ سورہ شریفس پٮ۪ٹھ کَنۍ، بیٚیہِ چھُ آسان سورہ شریفس نامہِ مبارک، مثلاً سورہ یاسین، سورہ رحمان، سورہ ملک، سورہ اخلاص۔ اتھ سورہ شریفس چھُ سورۃ الماعون۔ ماعون کیٛاہ گوٚو؟ ماعونس چھِکھ زٕ معنی لیکھمٕتۍ۔ نمبر 1، زکوٰۃ۔ ماعونس چھُ اکھ معنی زکوٰۃ۔ گویا دوٚیمٮ۪ن لفظن منٛز، اتھ سورہ شریفس منٛز چھُ زکوٰۃُک تہِ تذکرٕ۔ کیٛازِ ماعون چھُ ونان زکوٰۃس۔ بیٛاکھ معنی گوٚو کہِ ماعون ہسا چھُ ونان تِمن چیٖزن، یِمن ہٕنٛز ضروٗرت پٮ۪وان چھِ اِنسانس، پتہٕ چھُ ہمسایس منٛگان، دپان چھُس، اتہِ دِتہٕ لِوَن آز دۄہس، مےٚ چھِ پنٕنۍ لِوَن روٗزمٕژ باغس منٛز، اتہِ دِتہٕ دٲج پنٕنۍ، کیٛازِ اسہِ چھُ داجہِ دان پھُٹمُت۔ یا یِتھَے کٲٹھۍ تَبٕر دِتہٕ دۄہَس اَتہِ، درٛوت دِتہٕ، یا سۄ لۄکٕٹ ہیٚڑ چھِ لَگان ضروٗرت باچھِ ٹھَلنَس، یِتھَے کٲٹھۍ دَپان، اَسہِ دیٖتو اَتہِ دیٖکچہِ وٲر آز یا ٹوٗر، اَسہِ چھُ آز پَژھٮ۪ن یُن۔ آز چھُ سوٗزمُت اللہ تعالیٰ ہن سارنٕے، وارٕ کٔرِن برکت پروردگار تہٕ ناکار یی نہٕ کینٛہہ۔ مگر برونٛٹھ ییٚلہِ پوٚژھ یی ہے، تیٚلہِ ٲس نہٕ لینٛف تہِ آسان گرِ علاوٕ کینٛہہ۔ پتہٕ ٲسۍ ہمسایس دپان، "اسہِ دِ تتہِ لینٛف تہٕ مٹرس۔" تمہِ برونٛٹھ ییٚلہِ واریاہ غُربت ٲس، لُکھ ٲسۍ ننہٕ ووری پکان، کھاہس منٛز گٔیو، وارِ منٛز گٔیو، باغس منٛز گٔیو۔ پتہٕ ییٚلہِ پٔژھۍ لاجہِ پیٚیہِ ہے گژھُن، پتہٕ ٲس ہٮ۪وان کٲنٛسہِ ہمسایس بوٗٹھ، "مےٚ دِ بوٗٹھ پنُن، مےٚ چھُ گژھُن فلٲنۍ جایہِ۔" آز چھِ بوٗٹن ڈیر گٔمٕتۍ وٹٮ۪ن منٛز، اتھ تہِ لگہِ حساب کہِ ژےٚ ما چھُتھ علاوٕ بوٗٹھ تھٲمٕتۍ گرِ؟ پلوٕچ ٲس ضروٗرت پٮ۪وان برونٛٹھ۔ مہراز ییٚلہِ گٔیو، تٔمِس ٲس دُسٕچ پٮ۪وان ضروٗرت۔ پتہٕ ٲسۍ خۄجس ہٮ۪وان دُسہٕ، یُس مالدار اوس آسان۔ زنان مٔڈۍ ییٚلہِ کُنہِ جایہِ گژھِ ہن، تِلہٕ پھٮ۪رن اوس نہٕ کِہیٖنۍ، تِم ٲسۍ بیٚیِس ہٮ۪وان تِلہٕ پھٮ۪رن۔ البتہ اکھ گٔے ضروٗرت، بیٛاکھ گوٚو تھٮ۪کناوُن تہٕ ہاوُن۔ ضروٗرتُک چھُ اجازت، مگر تھٮ۪کناوُن تہٕ ہاونُک چھُنہٕ اجازت کینٛہہ۔ حدیث پاکس منٛز چھُ، یُس بیٚیہِ سُنٛد پلو لاگہِ تہٕ پتہٕ تھٮ۪کنایہِ، فرمووُکھ، یہِ چھُس اَپزُک پلو۔ کمیُک؟ تتھ چھُ آمُت اتھ منٛز ثیاب الزور۔ گوٚو، یہِ چھُ اَپُز ونان، أمِس چھُنہٕ یہِ پلو پنُن، أمۍ کیازِ کوٚر اظہار، زن چھُ مےٚ پنُنُے۔ یِتھے کٲٹھۍ آسہٕ ماجہِ بیٚنہِ ہٮ۪وان بیٚیِس دُرٕ جورٕ۔ سالس چھُ گژھُن، تتہِ گژھن ونٕنۍ کہِ اہن سا، أمِس تہِ چھُ دوٗر۔ کیٛاہ؟ یہِ چھِ جہالت۔ یہِ کیٛاہ چھُ؟ دوٗرو روٚستُے چھُنہ انسان کینٛہہ۔ بس، فطرتا اکھ کہِ پتہٕ ہایہِ تتہِ، ہم بھی کسی سے کم نہیں۔ یِتھے کٲٹھۍ کٔڑۍ جوٗرۍ تہِ۔ دوستو، ییٚلہِ خۄدایَن سوٗزمُت آسہِ لاگو، ییٚلہِ نہٕ یِم چیٖز آسن کینٛہہ تہٕ ضروٗرت کتھ چھِ؟ ہاں، لِونہِ ہٕنٛز چھِ ضروٗرت، چارٕ چھُنہٕ تَمہِ ورٲے کِہیٖنۍ۔ تبرِ ہٕنٛز پیٚیہِ ضروٗرت، چارٕ چھُنہٕ تَمہِ ورٲے کِہیٖنۍ۔ ژوٗنٛٹھۍ والن کالس منٛز چھِ پٮ۪وان ضروٗرت ٹوٗکرِ ہٕنٛز تہٕ تَمہِ ٹوٗلٕچ۔ یا ییٚلہِ ژوٗنٛٹھ دیُن آسہِ کۄنٛگس، تَمہِ ساتہٕ پیٚیہِ ٹۄنٛگرِچ ضروٗرت۔ مگر اگر کانٛہہ سالس گژھِ دوٗرو روٚستُے تہٕ سُہ یی نا سالٕے مُجرا؟ جہالت کۭژاہ چھِ۔ خلاصہٕ کیٛاہ چھُ؟ صرف تھٮ۪کناوُن کہِ اہن سا، اَسہِ چھا سۄن کِنہٕ نہٕ؟ کیٛاہ حیثیت چھِ اَتھ؟ بہرحال، قرآن پاکن فرموو، قیامتٕکۍ دۄہ نہ دی مال نفع تہٕ نہ دِن اولاد، بالخصوص نیٚچی۔ یوم لا ینفع مال ولا بنون۔ گۄڈٕ نی نہٕ مال کٕہٕنۍ سۭتۍ، مگر اگر کٲنٛسہِ نیوٗ مال سۭتۍ، بالفرض لالہٕ جوٲہِر نِن سۭتۍ، دوستو، سۄنس، چاندِ، لالہٕ جوٲہِرن، تِمن آسہِ نہٕ تتہِ سۄ حیثیت تہِ یۄس ییٚتہِ کنہِ پھلٮ۪ن چھِ۔ کیٛاہ؟ گُہِس یۄس بیکار۔ چنانچہ اکھ مہرِنۍ گٔے بٮ۪مار یِہُسٕے، اوترٕچی کتھ چھِ۔ کمٕے کال اوس گوٚمُت خاندرس، تٔمِس درٛاو یِہوٚے یہِ کورونا۔ سۄ نِیَکھ ہسپتال، تتہِ کٔرٕکھ ایڈمِٹ۔ چوٗنٛکہِ نٔو نٔو مہرِنۍ ٲس، لہذا اوس تٔمِس سۄن سورُے لٲگِتھ۔ کیٛازِ کینٛہہ دۄہ چھِ آسان اَمِکۍ تہِ، ییٖتِس کالس اَمیُک محبت تہِ وارٕ وارٕ نیرِ۔ وۄنۍ ٲسۍ تٔمِس کٔڑۍ تہِ لٲگِتھ، واجہِ تہِ لٲگِتھ، پینڈلم تہٕ چین تہِ لٲگِتھ، دوٗر ووٗر یہِ سورُے۔ تٔمِس ییٚلہِ تَتہِ علاج کوٚرُکھ، سۄ گُزرے ہسپتالس منٛز۔ چنانچہ ہسپتال والیو لٲج تٔمِس پٮ۪ٹھ سۄ وردی، کٔرٕکھ سۄ پیک، غسل وسل دِتُکھ نہٕ دِنہٕ کِہیٖنۍ، کٔرٕکھ حوالہٕ یِمن، یِہٕنٛز یہِ لڑکی ٲس، تِمو نی تہٕ تِم لٔگۍ بِچٲرۍ أتھۍ مُصیٖبتس کُنُے، کٔرٕکھ دفن۔ منٛزٕ ییٚلہِ کینٛہہ دۄہ گٔے تہٕ وۄنۍ پیوٚو تِمن یاد، اما تٔمِس ہے کٔڑۍ لٲگتھٕے ٲسۍ، واجہِ تہِ آسَس لٲگِتھ، ہتو پینڈلم تہٕ چین تہِ اوسُس۔ وۄنۍ چھِ تِم مسلہٕ پرٛژھان مُفتی صٲبس، بیٚیِس صٲبس، ہے، اَسہِ وَن تہٕ، أسۍ ہٮ۪کوا قبر کھوٗلِتھ کِنہٕ نہ؟ یہِ ما چھُ رۄپیہِ ساسُک مسلہٕ؟ یہِ چھُ لَچھَن 2 لَچھَن ہُنٛد مسلہٕ۔ کٔڑۍ چھِ واریاہ گوٚبۍ، خبر کۭتِس آسہِ اکھ اکھ کوٚڑ، پروردگار زانان۔ یہِ آسہِ پتہ یِمنٕے سۄنرٮ۪ن، یُس کٕنان تہٕ یُس ہٮ۪وان چھُ، مےٚ چھَنہٕ پتہ کینٛہہ۔ وۄنۍ پرٛژھ تِمو شرعی مسلہٕ۔ کِتابن منٛز چھُ لیکھِتھ، اگر کٲنٛسہِ اِنسانس قۭمتی مال قبرِ منٛز ؤسۍ پیٚیہِ، قۭمتی مال، تَمہِ ساتہٕ روٗد نہٕ تٔمِس دھیان کِہیٖنۍ، دفن کٔرِتھ پیوٚو تٔمِس یاد، تٔمِس چھُ شریعت اجازت دِوان، ژٕ کھول قبر، ژٕ کھول، ژٕ کڑ اَتہِ پنُن یہِ قۭمتی سامان، کیٛاہ کیٛاہ چھُ ژےٚ پیوٚمُت اَتھ منٛز۔ کُنہِ ساتہٕ ہیٚکہِ کاغذ تہِ ٲسِتھ قۭمتی، رۄپیو کھۄتہٕ زیادٕ۔ رۄپَے بَنٮ۪س، پاسپورٹ کَتہِ بَنٮ۪س؟ پاسپورٹ ما بَنہِ سہلہٕ سہل؟ خلاصہٕ چھُ یہِ کہِ اگر کانٛہہ قۭمتی چیٖز پیٚیہِ، قبر ہٮ۪کو کھوٗلِتھ۔ چوٗنٛکہِ یُس یہِ سۄن ہٮ۪تھ گٔے یہِ ہمشیرٕ، یُس سٲنۍ یہِ بٔچی، دوستو، سُہ سۄن اوس نہٕ تُہُنٛد وۄنۍ کینٛہہ، کیٛازِ مرنہٕ پتہٕ چھُنہٕ مرن وٲلۍ سٕنٛدِس مِلکیتس منٛز کٕہٕنۍ چیٖز روزان، سُہ چھُ وارثیٖنن ہُنٛد۔ کٕمن ہُنٛد؟ بہرحال، تِمن دیُت اجازت، تُہۍ ہیٚکِو کھوٗلِتھ، مگر قانوٗنی پابندی چھِ۔ کیٛاہ چھِ؟ قانوٗنی۔ پتہٕ کیٛاہ کوٚر تِمو، واللہ اعلم۔ وۄنۍ اگر کانٛہہ مال ہٮ۪تھ قبرِ منٛز گژھِ، ؤنِو، دی سا نفع تتہِ کینٛہہ؟ کیٛاہ نکیر منکر وٕچھنا تہنٛدِس چین پینڈلمس تہٕ بیٚیہِ وٕچھنا تِمن کڑٮ۪ن، کِنہٕ تِم وننس، من ربک؟ وَن، رۄب کُس چھُے ژےٚ؟ ما دینک؟ کتھ دیٖنس پٮ۪ٹھ ٲسٕکھ ژٕ زندگی گُزاران دُنیاہس منٛز؟ تتہِ پرٛژھن حضرت رسول اللہ صلی اللہ علیہ وسلم متعلق، نوم صاحب زانہِ ہیٚکھا یِمن پٮ۪ٹھ اوس یا یہِ ایمان یقین کِنہٕ نہٕ؟ یِہٕنٛز پژھ ٲس یا؟ یِم سوال پرٛژھن تتہِ۔ خلاصہٕ چھُ یہِ کہِ اگر مال ہٮ۪تھ تہِ انسان قبرِ منٛز گژھِ تہٕ لگہِ کتھ؟ لاسٹس دۄڈِ تتہِ۔ انسان تہِ دۄڈیو تہٕ مال تہِ دۄڈِ کِنہٕ دۄڈِ نہٕ کینٛہہ؟ نہ حض، شِشتٕرے دۄڈن چھُ میٚژِ منٛز۔ از سۄن دۄڈِ نہ۔ بہرحال، زنان موٚڈ ہے بیٚیِس پلو تھٮ۪کناونہٕ موٗجوٗب، فرمووُکھ، یہِ کیٛاہ چھُ؟ لباس الزور، اَپزُک لباس۔ سۄن ہیوٚتُن بیٚیِس، پتہٕ لوگُن تھٮ۪کناونہٕ موٗجوٗب، یہِ گوٚو اَپزُک سۄن۔ کیٛاہ؟ وۄنۍ اگر کٲنٛسہِ پننُے سۄن آسہِ، پننُے لباس آسہِ، پتہٕ تھٮ۪کنایہِ، فرمووُکھ، أمِس لاگو محشر کِس مٲدانس منٛز ذلتُک لباس۔ کیٛاہ؟ لباس الذل۔ تتھ آسہِ ناوٕے ذلتُک لباس۔ حدیث پاکس منٛز چھُ، الناس باللباس، لُکھ چھِ یِوان پرٛزناونہٕ لباس سۭتۍ۔ ڈاکٹر وردی آسٮ۪س لٲگِتھ، ایپرِن ویپرِن، دوٗرے باسہِ یہِ چھُ ڈاکٹر صٲب۔ پُلسہٕ وردی آسٮ۪س لٲگِتھ، دوٗرے دَپو یہِ چھُ پُلسہٕ وول۔ برونٛٹھ ٲس آسان ڈاکہٕ والٮ۪ن خٲکۍ وردی لٲگِتھ، یہِ چھُ ڈاکیا۔ وَنوس نا؟ گوٚو وردی سۭتۍ چھُ یِوان اِنسان پہچاننہٕ۔ الناس باللباس، لُکھ چھِ یِوان پہچاننہٕ کَمہِ سۭتۍ؟ لباس سۭتۍ۔ فرمووُکھ، لباسس چھُ ناو آسان، ڈاکٹر سٕنٛز وردی، پُلسہٕ وٲلۍ سٕنٛز وردی، ڈاکہٕ وٲلۍ سٕنٛز وردی، یِم چھِ وردی۔ مولوی صٲبُن لباس، فلٲنۍ صٲبُن لباس۔ فرموو، یُس لباس یِمن لوٗکن لاگنہٕ یی، مٔہنی ٲسۍتن یا زنہِ، تتھ آسہِ ناو ذلتُک لباس۔ استغفر اللہ، نعوذ باللہ من ذلک۔ یعنی لباسس کیٛاہ تھووُکھ ناو؟ کیٛاہ تھووُس ناو؟ ذلتُک لباس۔ امیُک معنی گوٚو، ییٚمِس یہِ لباس لاگنہٕ یی، سُہ گژھِ ذلیل محشر کِس مٲدانس منٛز۔ یُس نظر آسہِ ترٛاوان تٔمِس کُن، استغفر اللہ، أمِس چھُ ذلتُک لباس لٲگِتھ۔ یِتھ پٲٹھۍ قرآن پاکن فرموو، جہنمی ہسا لاگہٕ بہٕ تار کولُک لباس۔ کمیُک؟ خدایا نجات۔ سرابیل من قطران۔ تِمن یِم قمیٖض لاگنہٕ یِن، تِم قمیٖض آسن کمچہِ؟ تار کولچہِ قمیٖض آسن تِم لاگنہٕ۔ گرمہٕ کرایہِ منٛز ییٚلہِ کٲنٛسہِ تار کولٕکۍ پلو لاگن، خداے دِیِن نجات، کیٛاہ گُزرِ تٔمِس؟ سورُے دُنیاہُک تھٮ۪کناوُن مۄکلیو، کِبرٕ غروٗر مۄکلیو سورُے۔ یہِ چھُ قرآنِ مجیدس منٛز۔ تَمہِ پتہٕ یی تَتھ ژٕکھ دِنہٕ، تَتھ تار کولس۔ مگر سُہ تار کول گژھِ نہٕ ختم نہ ژھیٚیہِ، نہ گژھِ ختم۔ خدایا نجات۔ کم کم حالات چھِ محشر کِس مٲدانس منٛز یِنہٕ وٲلۍ۔ بہرحال، فرمووُکھ، ماعوٗنس چھُ اکھ معنی زکوٰۃ، بیٛاکھ معنی چھُس تِم چیٖز یِم ہمساے ہمسایس کُنہِ ساتہٕ منٛگان چھُ، اسہِ دیٖتو دۄہس اتہِ ٹوٗکٕر، بیٚیہِ کانٛہہ چیٖز۔ گوٚو، اتھ سوٗرس منٛز یی امیُک تہِ تذکرٕ۔ وَيَمْنَعُونَ الْمَاعُونَ، سورہ ماعوٗن چھُ اتھ۔ سوال چھُ کہِ زکوٰۃس چھِ ونان زکوٰۃ۔ زکوٰۃُک معنی گوٚو کانٛہہ چیٖز صاف کرُن تہٕ پاک کرُن۔ تہٕ زکوٰۃس کیازِ تھووُکھ ناو صاف کرن وول چیٖز، پاک کرن وول چیٖز؟ فرمووُکھ، ییٚمِس انسانس اللہ تعالیٰ ہن مال دیُتمُت آسہِ، تٔمۍ کٔڑ نہٕ تتھ مالس زکوٰۃ کینٛہہ۔ امیُک معنی گوٚو، اُہُنٛد مال اگرچہِ حلال چھُ، مگر پاک چھُنہٕ کینٛہہ۔ کیٛاہ؟ پاک چھُنہٕ۔ کیٛازِ؟ ییٚمہِ چیٖزٕ سۭتۍ اُہُنٛد مال پاک گژھِ ہے، سُہ چیٖز کوٚر نہٕ أمۍ استعمال کینٛہہ۔ کۄکُر چھُ حلال، چھا کِنہٕ نہٕ؟ کٹھ چھُ حلال، مگر کیٛاہ کٹس چھُ أنٛدرٕ گُہہ آسان بٔرِتھ؟ کیٛاہ انسان رنیا گُہہ ہٮ۪تھ؟ واریاہ چیٖز چھِ کٹس، تِم چھِ نٮ۪بر ژھٕنٕنۍ کٔڑِتھ۔ ستھ چیٖز چھِ تِم۔ کٔژ؟ یتھ منٛز پِشاب روزان چھُ، پِشاب بانہٕ، سُہ چھُ ترٛٲوِتھ ژھٕنُن۔ غدوٗد چھُ، سُہ چھُ ترٛٲوِتھ ژھٕنُن۔ گوٚو، کٹھ چھُ حلال، مگر وُنہِ ونوس نہٕ پاک کینٛہہ، ییٖتِس کالس نہٕ تِم سٲری چیٖز أسۍ نٮ۪بر کڑو۔ آب چھُ استعمال کرُن أمِس، وۄنۍ گوٚو یہِ پاک۔ یِتھَے کٲٹھۍ ییٚمِس حلال مال آسہِ، زکوٰۃ دِژنَس نہٕ کینٛہہ، اَمیُک معنی گوٚو حلال چھُس مگر پاک چھُس نہٕ کینٛہہ۔ ییٚلہِ اِنسان مالَس زکوٰۃ دی، عُشُر دی، شریعت چھُس وَنان، چون مال گوٚو وۄنۍ پاک۔ حلال اوسُے برونٛٹھٕے، وۄنۍ کیٛاہ گوٚو یہِ؟ یِتھ کٲٹھۍ کۄکَر پوٗت أسۍ چھَلوہن پَتہٕ آبہٕ سۭتۍ، سٲرٕے ٲلٲیِش کَرو دوٗر۔ وانٛٹَس تُلو پٮ۪ٹھٕ سُہ مُسلہٕ تھوٚد، پَتہٕ چھَلہون، کوٚرُس، وۄنۍ گوٚو یہِ پاک۔ کیٛاہ گوٚو؟ فرمووُکھ، زکوٰۃ دِژ زکوٰۃ دِنہٕ وٲلۍ، أمۍ سُنٛد مال گوٚو پاک۔ زکوٰتس چھُ بیٛاکھ معنی ہُرٮ۪ر گژھُن۔ کیٛاہ؟ اَتھ کیٛازِ تھوٚوُکھ ناو ہُرٮ۪ر؟ ییٚلہِ زکوٰۃ اِنسان دِوان چھُ، تٔمِس چھُ وعدٕ کران اللہ تبارک تعالیٰ، بیٚیہِ حضرت رسول اکرم صلی اللہ علیہ وسلم، چٲنِس مالس گژھِ نہٕ کمی کینٛہہ۔ کیٛاہ؟ اَتھ گژھِ اضافہٕ، اَتھ ہُرِ۔ کِتھ کٲٹھۍ ہُرٮ۪س، تہِ چھَنہٕ اَسہِ پتہ۔ أمِس ہُرِ۔ ڈوٗنکُل چھُ سُے، اَکہِ ؤری وٲتۍ أمِس 10,000، رۄبَن کٔر أتھۍ ڈوٗنکُلِس برکت، اَتھ وٲتۍ 10 بجایہِ 20۔ کٔژ؟ ژوٗنٛٹھۍ باغ چھُ سُے، اَکہِ ؤری وٲتۍ أمِس 1000 پیٹہِ، بیٚیہِ ؤری وٲتِس 3000۔ اور خۄداے بچٲیِن، بے برکتی تہِ ہیٚکہِ گٔژھِتھ۔ اکھ نفر آو مےٚ نِش، دوٚپُن، مےٚ ہسا ؤتھۍ باغس، شاید ووٚنُن غلط گژھٮ۪م نہٕ گژھُن، 8000 پیٹہِ۔ کٔژ؟ 8000 کُجا؟ پَرُس چھُس ووٚتھمُت شاید 150۔ کوتاہ؟ یہِ گٔیا برکت کِنہٕ بے برکتی گٔے؟ گوٚو پروردگارس تگہِ برکت تہِ دِنۍ تہٕ گاو۔ بظٲہِر اوس باسان یہِ دی دۄدس 5 کِلوٗ۔ کھٮ۪ن چھُس برابر سُے، محنت چھِ سۄے، أمۍ دی 10 کِلوٗ۔ کٔژ؟ ییٚلہِ فرموو رسول پاک صلی اللہ علیہ وسلم، فرمووُکھ کہِ تُہۍ دِیِو صدقہٕ خٲرات زکوٰۃ، تُہنٛدِس مالس گژھِ برکت، کمی گژھِ نہٕ کِہیٖنۍ۔ بیٚیہِ فرمووُکھ یہِ جملہٕ قسم ہٲیِتھ، کیٛاہ؟ سبحان اللہ۔ فرموو، قسم چھُم تٔمِس پروردگار سُنٛد، ییٚمِس دستِ قدرتس منٛز میون جانِ عزیز چھُ، والذی نفس محمد بیدہ۔ فرمووُکھ، یُس اِنسان صدقہٕ خٲرات دی، تٔہنٛدِس مالس گژھِ نہٕ کمی کینٛہہ۔ کیٛاہ گژھٮ۪س نہٕ؟ قسم ہٲیِتھ تٔمِس ہُرِ مال۔ وجہ، کُنہِ ساتہٕ چھُ صدقہٕ زکوٰۃ سۭتۍ اِنسان سٕنٛدِس مالس حفاظت روزان۔ کیٛاہ روزان؟ حفاظت روزان۔ حضرت مفتی محمود صٲب رحمۃ اللہ تعالیٰ ٲسۍ فرماوان، سہارنپورس منٛز اوس اکھ حافظ صٲبا اکھ، تٔمِس آیہِ ژوٗر اکہِ دۄہ۔ تٔمِس اوس تکیہ کلام اللہ کے فضل سے۔ کیٛاہ؟ یعنی اگر تٔمِس کینٛہہ وَنہٕ ہا نا، دَپان، "ارے اللہ کے فضل سے پھر یہ ہوا اور پھر وہ ہوا۔" یہِ اوس تٔمِس زیٚوِ پٮ۪ٹھٕے۔ اَتھ چھِ وَنان تکیہ کلام۔ کیٛاہ؟ یِتھ کٲٹھۍ کٲشرِس چھُ آسان کٲنٛسہِ تکیہ کلام، دَپان، "ژےٚ سرس خٲر ٲسۍ نہٕ۔" کیٛاہ؟ ژےٚ سرس؟ یا أڑۍ چھِ وَنان، کَتھٕ کَران گوٚو کٲشِر پٲٹھۍ، کٲشِر 5-10 لَٹہِ۔ کینٛہہ نَتہٕ کینٛہہ تکیہ کلام۔ تٔمِس اوس تکیہ کلام اللہ کے فضل سے، اللہ کے۔ ژوٗر آیہِ اَکہِ دۄہ، ژوٗر زٕ ترٛےٚ۔ سیٚدے تَہَنٛزِ المارِ، تَتھ اوس کُلُف دِتھ۔ وۄنۍ چھِ تِم کُلُف ہٮ۪وان پھٕٹراونٕچ کوٗشِش کَرٕنۍ۔ ییٚلہِ ٹھک ٹھک گوٚو نا، گژھِ نا قۄدرٔتی۔ یہِ بُزرگ چھُ پانے وَنان، بہٕ ہسا گوس ہُشیار، نٮ۪صٕف راتھ ٲس۔ مےٚ وٕچھ نفر زٕ ترٛےٚ، یِم چھِ مَتیمٕتۍ المارِ ہٕنٛدِس کُلفَس۔ مےٚ دوٚپُکھ، "کُس چھُو، ژوٗر چھُوا؟" تِمو دوٚپُس، "اہن حظ۔" سیوٚدُے دوٚپُس، "ہاں۔" دوٚپنکھ، "مےٚ چھِ رۄپیہِ أتھۍ منٛز، مےٚ چھِ رۄپیہِ، مگر یہِ کُلُف ہیٚکِو نہٕ تُہۍ پھٕٹرٲیِتھ کینٛہہ، یہِ کُلُف ہیٚکِو نہٕ پھٕٹرٲیِتھ۔" دوٚپُس، "کیٛازِ؟" دوٚپنکھ، "مےٚ چھُ مولوی صٲبَس نِش بوٗزمُت، یَتھ مالَس مُسلمان زکوٰۃ دِیہِ، سُہ چھُ پروردگار نِوان پننِس حفاظتس منٛز۔" کتھ منٛز؟ سُہ چھُنہٕ اِنسان سٕنٛدِ حفاظتس منٛز روزان کینٛہہ۔ سُہ چھُ پروردگار فرمان، "یہِ نیوٗ مےٚ پننِس تحویلس منٛز۔ یہِ چھُیی نہٕ میٲنِس تحویلس منٛز۔ یہِ چھُ رۄبن نیوٗمُت پننِس تحویلس منٛز۔ اور تُہۍ ہیٚکِو نہٕ یہِ مال نِتھ کِہیٖنۍ۔ کُلفٕے پھٕٹہِ نہٕ۔" فرموکھ، مےٚ ہسا دِژ لڑ تہٕ شۄنٛگُس۔ کیٛاہ؟ نہ دِژٕم کرٛٮ۪کہٕ، نہ کٔرٕن تِمن سۭتۍ لڑٲے۔ سحرس تام کٔر تِمو واریاہ دمل حمل تتھ، مگر سُہ کُلُف پھُٹ نہٕ تِمن، پووٕے درٛاو نہٕ تتھ۔ ییٚلہِ پتہٕ تہجدُک وقت ووت، تِم ؤتھۍ تہٕ ژٔلۍ۔ پتہٕ آو دوٚیمہِ دۄہہِ دارالحدیثس منٛز، سُہ اوس واوجہِ سۭتۍ واو کران حضرت شیخ الحدیث رحمتہ اللہ علیہ، یِم تمہِ زمانہٕ شیخ الحدیث ٲسۍ۔ پتہٕ اوس اَتی کتھا کتھا تہِ کران، تہٕ واوجہِ سۭتۍ اوسُس واو کران۔ دوٚپنس، "حضرت مولانا۔" دوٚپنس، "کیٛاہ؟" دوٚپنس، "آج رات کو اللہ کے فضل سے تو غضب ہی ہو گیا، اللہ کے فضل سے۔" تِمو دوٚپُس، "اللہ کے فضل سے کیا غضب گوٚو؟" ووٚننس واقعہ سورُے۔ ژوٗر آیے، تِمو کرے کوٗشِش میون کُلُف پھٕٹراوُن، مگر صُبحس تام پھُٹ نہٕ تِمن کُلُف کِہیٖنۍ۔ مےٚ دوٚپُکھ، یہِ چھُنہٕ میٲنِس حفاظتس منٛز کینٛہہ، پونٛسہٕ چھِ مےٚ أتھۍ منٛز، یہِ چھُ رۄبس نِش، رۄب سٕنٛدِ حفاظتس منٛز۔ تِم گٔے واپس۔ کیٛاہ گٔے؟ یقیٖن تہِ اوسا کِنہٕ نہٕ؟ حدیث پاکس منٛز چھُ، یہِ چھُ حدیث قدسی، "انا عند ظن عبدی بی"۔ یُس بندٕ مےٚ سۭتۍ یہِ گُمان کرِ، بہٕ کرٕ سُے معاملہٕ تٔمِس سۭتۍ، بہٕ کرٕ تٔمِس سۭتۍ۔ بندٕ یُس گُمان مےٚ سۭتۍ تھایہِ، یُس تٔمِس دِلس منٛز یُس خیال تہٕ یقیٖن آسہِ مےٚ مُتعلق، بہٕ کرٕ تٔمِس سۭتۍ سُے معاملہٕ۔ أمِس اوس پوٗرٕ یقیٖن، یہِ چھُ خۄداے سٕنٛدِس حفاظتس منٛز، یہِ ہیٚکہِ نہٕ نِتھ کینٛہہ تہِ۔ اس لیے گوٚو زکوٰتس چھُ اکھ معنی، کانٛہہ چیٖز گژھُن پاک صاف۔ کیٛاہ؟ الحمدللہ۔ بیٛاکھ معنی گوٚو ہُرٮ۪ر گژھُن۔ کیٛاہ؟ نمو۔ زکوٰتس چھُ اکھ معنی کیٛاہ؟ گوٚو ییٚلہِ مالس زکوٰۃ دِمو، یہِ گوٚو پاک۔ اور ییٚلہِ مالس زکوٰۃ دِمو، اتھ گٔے نہٕ کمی کینٛہہ، اتھ گوٚو ہُرٮ۪ر۔ کیٛاہ گوٚو؟ اکھ نفر اوس أکِس جایہِ، تٔمِس آسہٕ رۄپیہِ چندس۔ تٔمِس ووٚن أکۍ نفرن، دوٚپنس، "ہے، ژٕ گژھ بسہِ منٛز۔" کتھ منٛز؟ "یا پرائیویٹ ٹیکسی کر، أتھۍ منٛز گژھ، چوٗنٛکہِ ژیر گوٚو۔ اگر ژٕ یِتھَے کٲٹھۍ درٛاکھ، ژےٚ ہیٚکی وَتہِ کانٛہہ رٔٹِتھ ژوٗر ڈاکوٗ، سُہ نِیی سورُے چھیٖنِتھ۔" تٔمۍ دوٚپُس، "ہے، یہِ کوتاہ ہیٚیہِ گاڑِ وول؟" دوٚپنَس، "ہے، 100 ہیٚیا، 150 ہیٚیا؟" ہُمۍ کوٚر حِساب، دوٚپُن، "ہے، بہٕ دِمہٕ رۄپیَس 150، مےٚ چھُ میلان دۄن گژھُن۔" کٔژَن؟ "ڈَلہٕ مِلوَن چھُ تہٕ گژھ۔" ہُمۍ دوٚپُس، "ہو مہ کر۔" دوٚپنَس، "ہے، کَم گژھِ رۄپیَس 150 چھا سوال، بہٕ حظ پَکہٕ۔" ہُمۍ سَمجھایو، کَم نا گژھی کینٛہہ، کَم نا گژھی، ہُمۍ مونُے نہٕ۔ سُہ ووٚتھ تہٕ درٛاو۔ ییٚلہِ درمیانَس منٛز ووت، ہۄ بستی تہِ ٲس دوٗر، یہِ بستی تہِ ٲس دوٗر۔ تتہِ روٚٹ ژوٗرو ڈاکوٗ اکھ، کٔرہَس پِٹٲے، بیٚیہِ نِیہَس سٲری پونٛسہٕ۔ اگر أمۍ سُنٛد مانیو، أمۍ دِژٲیِو رۄپیَس 100، 150 دِژون ٹیکسی وٲلِس، 200 تہِ اگر ہیٚیہِ ہس، سٲری پونٛسہٕ روزن سا محفوٗظ کِنہٕ نہٕ؟ عقل مندی ٲس یِہے، گوٚو أہنٛدِس مالس گژھِ ہے نہٕ کٔمی کینٛہہ، یہِ روزِ ہے کتھ منٛز؟ حفاظتس منٛز۔ یہِ ٲس ظٲہری حفاظت، ژٕ کِتھ کٲٹھۍ بچکھ؟ خرچاو۔ یِتھے کٲٹھۍ فرمووُکھ، چٲنِس مالس ژٕ دِ مالُک حق غریٖبن غۄرباہن، آفات و بلیاتو نِش بچکھ، ڈونٛٹھٕ نِش بچکھ، کانٛہہ حٲدثہٕ یی نہٕ چٲنِس مالس پیش کینٛہہ۔ بہرحال، زکوٰتس درٛاو اکھ معنی، کانٛہہ چیٖز پاک صاف کرُن، دوٚیِم چیٖز ہُرٮ۪ر، کیٛاہ؟ امہِ سۭتۍ ہُرٮ۪ر گژھان۔ مگر معاوُن تہِ گوٚو یِہوٚے زکوٰۃ۔ معاوُن چھِ ونان لۄکٹٮ۪ن چیٖزن، یِمن نہٕ زیادٕ قۭمتھ آسہِ، یِہوٚے لِوَن، ٹۄنٛگُر، دٲج۔ تہٕ زکوٰتس کیٛازِ ووٚنُکھ معاوُن؟ امہِ موٗجوٗب پروردگارن چھُنہٕ بور ترٛوومُت کینٛہہ۔ بار ؤنۍتوس پننٮ۪ن بندن، دوٚپنکھ، 2.5%۔ کٔژ؟ یہِ کوٚر مےٚ کٲشُر ترجمہٕ، 2.5%۔ 40 حصہٕ کٔژِم؟ نہ حظ، 39 حصہٕ چھِ أمِس پانس تھاوٕنۍ۔ کٔژ؟ 40 حصہٕ چھُس دیُن کٔمِس؟ پننِس غریٖب بٲیِس۔ سُے گوٚو نا ہتس 2.5%۔ کیٛاہ مُشکِل چھُ ہتس منٛز 2.5 رۄپیہِ دِنہِ؟ نہ حظ، آز چھِ ژوٚٹ یِوان 5 رۄپیَن۔ کٔژَن؟ تہٕ 2.5 رۄپیہِ چھُنہٕ کانٛہہ حیثیتھٕے۔ اس لیے فرمووُکھ کہِ زکوٰتس چھِ معاوُن اَمہِ موٗجوٗب وَنان، اَتھ چھَنہٕ زیادٕ مقدار، معموٗلی کٔژ تام پونٛسہٕ۔ ساسَس رۄپیَس 50 رۄپیہِ، ساسَس رۄپیَس، سُہ کیٛاہ گوٚو؟ سُہ گٔے مےٚ گوٚو ماز پاو، غریٖبَس نیرِ حاجت، سُہ کَرٮ۪س دُعا۔ اگر وۄنۍ دیُت نہٕ مالُک حق کِہیٖنۍ، نمبر اکھ چھُنہٕ اُہُنٛد مال محفوٗظ کینٛہہ، اَتھ یی کینٛہہ نتہٕ کینٛہہ آفات۔ دوٚیِم چیٖز، یہِ بنیو مُجرِم۔ کیٛاہ بنیو؟ مُجرِم بنیو۔ اور أمِس چھُ سزا تُلُن۔ قرآن پاکس منٛز چھُ سزا کیٛاہ چھُس تُلُن؟ سۄن تہٕ چٲنٛدۍ، اصل رۄپے چھُ سُے، سۄن تہٕ چٲنٛدۍ، یِم چھِ کاغذ تَمِکۍ رسیٖد۔ یہِ سورُے اَننہٕ، اَتھ یی بناونہٕ تختہٕ۔ کیٛاہ؟ پچوٗ تختہٕ، کَرِ ہٕنٛدۍ تختہٕ۔ یِم یِن ترٛاونہٕ دوزخہٕ کِس نارس منٛز، یِم نیرن تورٕ وۄزٕلۍ تٮ۪نٛگل ہی۔ بس، پتہٕ یی أمِس سۭتۍ داغناونہٕ یہِ۔ یہِ فرموو قرآن پاکن، والذین یکنزون الذهب والفضة، یِمو ہسا جمع کوٚر سورُے، ثم لا ينفقونها في سبيل الله فبشرهم بعذاب أليم۔ خۄداے سٕنٛدِ وتہِ منٛز کوٚرُکھ نہٕ خرٕچ کِہیٖنۍ، یِمن دِیِو بشارت عذابِ الیٖمٕچ۔ حالانکہ بشارت چھِ آسان رٕچہِ رٕچہِ کتھِ ہٕنٛز خوشخبری، مگر یہِ ٲس دھمکی۔ فرمووُکھ، یوم یحمی فی نار جہنم فتکوی بها جباہہم وجنوبہم وظہورہم۔ فرمووُکھ، ییٚمہِ دۄہ یہِ سورُے یی اننہٕ تہٕ پتہٕ یی برنہٕ جہنم کِس نارس منٛز، پتہٕ یی اورٕ اننہٕ تہٕ لاگنس یِم نارو پچہِ بٕتھِس کتھ، أمِس دزِ ڈٮ۪کہٕ سورُے۔ بیٚیہِ لاگنس یِمن لڑکہٕ دٔچھِنۍ کِنۍ یتھ لڑکانہِ، ییٚمٮ۪ن تہِ تہٕ ییٚمٮ۪ن تہِ، بیٚیہِ پٔتۍ کِنۍ شانن۔ یِم ترٛےٚ چیٖز کٔرۍ بیان قرآنِ پاکن۔ سوال چھُ، اما یِمن ترٛٮ۪ن چیٖزن ہٕنٛز کیٛاہ خصوٗصیت چھِ؟ کِتابن منٛز چھُ لیکھِتھ، یُس بخیٖل مالدار آسہِ، تٔمِس ییٚلہِ کانٛہہ نفر آو فقیٖر منٛگنہٕ خٲطرٕ، تٔمِس چھِ شرارت کھسان، یہِ کیٛازِ آو مےٚ منٛگنہِ؟ تٔمِس چھِ گۄڈٕنیتھٕے ڈٮ۪کس کھسان کیٛاہ؟ گیٖنۍ۔ تٔمِس چھِنہٕ خۄشی گژھان۔ اگر وۄنۍ تٔمۍ کوٚر پنُن درخواست، بہٕ چھُس غریٖب، مےٚ کٔرِو کینٛہہ مدتھا، یہِ چھُ گردن پھِران یوکُن، بُتھ پھِرُن یوکُن، تہٕ لڑکٲنۍ کٔمِس کُن گٔے؟ منٛگن وٲلِس کُن۔ پتہٕ دوٚپنس، معاف تھاو۔ کیٛاہ؟ معاف تھاو۔ ووٚتھ تہٕ درٛاو۔ ہُہ چھُ پٔتۍ کِنۍ وٕچھان، یہِ فقیٖر أمِس پھِرِ نا یہِ بُتھ مےٚ کُنتھ۔ کُس؟ تَمہِ ساتہٕ چھِ أمِس غریٖبَس تہٕ فقیٖرَس تہٕ منٛگَن وٲلِس کُن شانہٕ گژھان کٔمۍ سٕنٛزِ؟ أمِس مالدار سٕنٛز۔ گوٚو ترٛےٚ چیٖز آے۔ گۄڈٕ اوس آمنا سامنا تہٕ ڈٮ۪کہٕ اوس أمِس کٔمِس کُنتھ؟ فقیٖرَس کُن۔ وۄنۍ ییٚلہِ أمۍ گِلَن دِژ، کیٛاہ دِژٕن؟ گِلَن دِژ تہٕ درٛاو۔ اَمیُک معنی گوٚو، یا تہٕ گژھِ دٔچھُن طرف أمِس کُنتھ، یا تہٕ گژھِ کُس؟ کھووُر طرف۔ گژھِ نا، یا گژھِ یہِ لڑکٲنۍ أمِس کُن، نتہٕ گژھِ کۄس لڑکٲنۍ؟ یہِ لڑکٲنۍ۔ فرموس، گۄڈٕ دِموس ڈٮ۪کس داغ۔ کیٛازِ؟ تَمہِ ساتہٕ گوٚو آمنا سامنا مالدارس تہٕ فقیٖرس۔ تَمہِ پتہٕ دِژ تٔمۍ گِلَن تہٕ درٛاو۔ اَدٕ یا دٔچھنہِ طرفہٕ آسن گِلَن دِژمٕژ یا کھوورِ طرفہٕ۔ وۄنۍ دِموس داغ، یِمن نارو پچن ہٕنٛز کتھ، یتھ دٔچھنِس پہلوس تہٕ کھوورِس پہلوس، یتھ لڑ ونان چھِ أسۍ۔ تمہِ پتہٕ کٔرٕن تھڑ أمِس مسکیٖنس تہٕ فقیٖرس کُن، حقیٖر زونُن ووٚتھ تہٕ درٛاو۔ اور ہُہ اوسُس پتہٕ نظر دِوان، یہِ پھِرِ نا پتھ کُن بُتھ، اس لیے دِموس وۄنۍ شانن عذاب۔ کتھ؟ بیٚیہِ فرمووُکھ، بیٚیہِ ہسا یی اننہٕ گنجا سانپ، اقرع، ییٚمِس کلس مسٕے آسہِ نہٕ، جتھ آسہِ نہٕ کلس تٔمِس أجدرس۔ کیازِ آسٮ۪س نہٕ جتھ؟ فرمووُکھ، تٔمِس آسہِ تیوٗتاہ خطرناک زہر، تَمہِ زہرٕ کہِ جوشہٕ سۭتۍ آسہِ تٔمِس کلس جتھٕے مۄکلیمٕژ پانس۔ یعنی أجدرسٕے آسہِ کلس جتھ مۄکلیمٕژ۔ یہِ یی تہٕ رٹہِ أمِس قبرِ منٛز أمِس مالدارس اور پرٛاژٕ رٹٮ۪س۔ کیٛاہ؟ رٮ۪وایتس منٛز چھُ پرٛاژن شدقیہ، یپٲرۍ رٹٮ۪س۔ پتہٕ یی أمِس زٮ۪و، دپٮ۪س، انا کنزک انا مالک، انا کنزک انا مالک۔ بہٕ چھُس نہٕ وۄپر کانٛہہ، بہٕ چھُس چون خزانہٕ، بہٕ چھُس چٲنۍ دولت، یۄس ژےٚ دُنیاہس منٛز ٲسٕے، عٲش اوسُکھ کران، مگر تمیُک حق اوسُکھ نہٕ ادا کران کینٛہہ تہِ۔ تہٕ گوٚو، زکوٰۃ دِژٕن، آفات و بلیاتو نِش بچو، اور أمِس میلہِ بدلہٕ محشر کِس مٲدانس منٛز۔ امہِ علاوٕ تہِ اگر دیُتُن پننہِ مرضی زکوٰۃ علاوٕ، تتھ فرموو اللہ تعالیٰ ہن قرضِ حسن۔ کیٛاہ؟ من ذا الذي يقرض الله قرضا حسنا۔ زکوٰتس فرموو نہٕ قرض کینٛہہ، فرموو زکوٰۃ چھے ژےٚ لٲزم، یہِ چھے ژےٚ دِنۍ، دِل یٔژھتن یا متہٕ یٔژھتن، مگر چھے دِنۍ۔ امہِ علاوٕ اگر ژٕ دِکھ، چاہے غریٖبس دِکھا، مسجد کرکھا مدد، مدرسس کرکھا مدد، یتیٖمس دِکھا، کٔمِس دِکھ؟ رۄب چھُس فرماوان، یہِ چھُ چون قرض مےٚ پٮ۪ٹھ۔ کٔمِس پٮ۪ٹھ؟ غریٖبس پٮ۪ٹھ نہٕ کینٛہہ۔ غریٖب کتہِ دِیَس واپس؟ تٔمِس ہے دیُتُن، مدرسہٕ وٲلۍ کتہِ دِنس واپس؟ مسجد وٲلۍ کتہِ دِنس واپس؟ رۄب چھُس فرماوان، چونکہ ژےٚ دیُتُتھ یہِ میانہِ موٗجوٗب، اس لیے یہِ دیُتُتھ نہٕ ژےٚ قرض یِمن لُکن کینٛہہ، یہِ دیُتُتھ قرض کٔمِس؟ مےٚ۔ یہِ چھُ قرضِ حسن، بہٕ دِمے امیُک بدلہٕ ژےٚ واپس۔ دُنیاہس منٛز تہِ دِمے، بیٚیہِ دِمے کتہِ؟ آخرتس منٛز تہِ۔ اس لیے سورۃ الماعون، اتھ منٛز آیہِ یِم سٲری پہلو۔ وۄنۍ کرو اتھ ترجمہٕ۔ أرأيت الذي يكذب بالدين۔ قرآن پاک ییٚلہِ انسان پرِ نمازِ منٛز یا تلاوت کرِ، تٔمِس چھُ ضروٗری سُہ گژھِ قرآن پاک درست کرُن۔ کیٛاہ؟ کیٛاہ گژھِ کرُن؟ اگر سُہ قرآن پاک درست کرِ نہٕ کینٛہہ، معنی ہیٚکہِ کُنہِ ساتہٕ اُلٹہٕ گٔژھِتھ۔ کیٛاہ ہیٚکہِ گٔژھِتھ؟ وۄنۍ دَپہِ کانٛہہ، ہے، مےٚ چھُنہٕ پوٚرمُتُے۔ دَپوس، ٹھیٖک چھُ، اگر ژٕ 90 وُہُر چھُکھ، 100 وُہُر چھُکھ، تَمہِ ساتہٕ اوس نہٕ انتظام پرنُک، چلو، ممکن چھُ اللہ تعالیٰ ما بخشی، مگر اگر ژےٚ PhD چھُتھ کوٚرمُت، B.Tech تہٕ M.Tech چھُتھ کوٚرمُت، MA چھُتھ کوٚرمُت، B.Ed چھُتھ کوٚرمُت، TDCس تام چھُتھ پوٚرمُت، ژٕ کِتھ کٲٹھۍ وَنکھ مےٚ چھُنہٕ قرآن پاک وۄتھان کِہیٖنۍ؟ یہِ عذر یی نہٕ چون قبوٗل کرنہٕ، اتھ لگہِ رز تہٕ گز۔ أمِس چھُنہٕ ضروٗرتھٕے اِنسان سمجھان، وٕچھِو معنی کوتاہ چھُ بدلان۔ اکھ حرف بدلیو، بیٛاکھ حرف معنی بدلیو۔ اتھ منٛز چھُ گۄڈٕنیُک آیہِ کریٖم، أرأيت الذي يكذب بالدين، اتھ تہِ چھُ پنُن تلفظ۔ سُہ چھُ زٲویُل جار، سُہ تھاوو أتھی۔ دوٚیِم، فذلك الذي يدع اليتيم، يدع ال، يدع ال۔ عین چھُ پرُن دۄیہِ لٹہِ، کٔژِ لٹہِ؟ اتھ چھِ تشدیٖد۔ يدع، پوٚر مےٚ اکھ عین۔ ال، يدع ال۔ اگر أمۍ پوٚر يدع ال، کیٛاہ؟ اوٚتام کیٛاہ معنی گٔیوس؟ اوٚتام گٔیو معنی کہِ سُہ بدبخت شخص ہسا چھُ یتیٖمس زورٕ دَکہٕ دِوان۔ کیٛاہ چھُس دِوان؟ ہورٕ چھُس دِوان دَکہٕ، ژھٕنان چھُس ہورٕ، وَرنڈا پٮ۪ٹھ ژھٕنان بۄن۔ ہٹ! یوٗت سنگ دِل چھُ۔ مگر اگر تشدیٖد پٔرنس نہٕ کِہیٖنۍ، أمۍ پوٚر يدع اليتيم، اَمیُک معنی گوٚو سُہ چھُ آلو کران یتیٖمس، سُہ چھُ تٔمِس دعوت کران۔ کیٛاہ چھُس؟ سُہ چھُس بُلاوان، وَلہٕ سون یہِ، ژےٚ کیٛاہ ضروٗرت چھے؟ ہے، یہِ چھا یوٗت نازُک؟ نہ حظ، پرٛٮ۪تھ کانٛہہ زبان چھِ نازُک آسان۔ اَکہِ دۄہ اوس اکھ طٲلبہِ علم، سُہ اوس بِچور نوٚوُے، تٔمِس ٲس نہٕ اردو زبان کِہیٖنۍ۔ اردو پٲٹھۍ چھِ وَنان چرانا، چُرانا۔ چرانا گوٚو تیٖر رَچھِنۍ، ژھاوٕلۍ رَچھِنۍ۔ چُرانا کیٛاہ گوٚو؟ ژوٗرِ نیُن کانٛہہ چیٖز۔ بہرحال، وۄنۍ تٔمِس اوس نہٕ بِچٲرِس اردوٗوَس پٮ۪ٹھ زیادٕ کِہیٖنۍ تہٕ ژھُنُن اردوٗ لٲگِتھ وَنُن۔ سُہ اوس وَنان، حضرت رسول پاک صلی اللہ علیہ وسلمس ٲسۍ بچپنس منٛز ژھاوٕلۍ رچھان۔ کیٛاہ؟ تٔمِس کیٛاہ اوس وَنان؟ بکریاں چراتے تھے۔ کیٛاہ؟ تٔمِس گوٚو چیٖمس زبرِ گوٚوس پیش۔ کیٛاہ گوٚوس؟ اتھ کیٛاہ معنی درٛاو؟ نعوذ باللہ من ذالک، بدلیو سا کِنہٕ نہٕ؟ تٔمِس کٔرٕکھ پکڑ تٔتھی، دوٚپُس، بیٚہہ پتھر۔ یہِ لوٚگ ژےٚ وَنُن۔ گوٚو، تٔمۍ بدلو نہٕ کانٛہہ سینٹینس کینٛہہ۔ چہ، چُ، کیٛاہ؟ یِژٕے گژھِ نا فرق؟ کٲشرِس منٛز چھِ خبر کۭژاہ مثالہٕ یِم۔ تہٕ ییٚلہِ اردوٗوَس منٛز فرق گژھِ، کٲشرِس منٛز فرق گژھِ، ٲخٕر قرآن پاکَس منٛز گژھِ نا فرق؟ اس لیے چھُ ضروٗری پرٛٮ۪تھ کٲنٛسہِ جوانَس کوٗشِش کَرٕنۍ کہِ میٲنۍ یِم سوٗرٕ 10-15 گژھِ کم از کم سیوٚد گژھٕنۍ، یِم بہٕ اکثر بیشتر پران چھُس کَتھ منٛز؟ نٮ۪مازِ منٛز۔ سُہ گوٚو یِہوٚے الم تر، لِایٖلاف۔ مےٚ نِش آو جوان اکھ ماہِ رمضان برونٛٹھ، دوٚپُن، مےٚ حظ چھُ کمرس دود۔ کتھ؟ قرآن پاکس منٛز یِم آیے کریم چھِ، تتھ منٛز یُس مضموٗن آسہِ، تتھ منٛز چھِ تمِکۍ انوارات آسان۔ کیٛاہ؟ یہِ چھُ طے۔ یہِ چھُ زیوٗٹھ موضوع، بہٕ چھیڑٕ نہٕ یہِ کِہیٖنۍ۔ کمر دٲدِس چھُ لگان الم نشرح لک صدرک۔ کُس؟ کیٛازِ تتھ منٛز چھُ کمرُک تذکر۔ کمیُک؟ کمرُک تذکر۔ الذی انقض ظہرک، ظہر معنی گوٚو کمرہ، ظہر کمبر۔ مےٚ دوٚپُس، ژٕ پَر سورہ الم نشرح لک صدرک، پتہٕ کیٛاہ کیٛاہ عمل کرکھ، کِتھ کٲٹھۍ کرکھ تہٕ ژٕ گژھکھ ٹھیٖک۔ أمۍ دوٚپ، دوٚپُن، مےٚ نہ حظ چھُنہٕ سورہ الم نشرح لک صدرک زبٲنی یاد کِہیٖنۍ۔ مےٚ دوٚپ، چلو ٹھیٖک چھُ، یہِ سوٗرٕ چھُنہٕ زبٲنی یاد آسان کِہیٖنۍ، حالانکہ چھُ لۄکُٹ سوٗرٕ۔ پرٛٮ۪تھ کٲنٛسہِ مُسلمانَس گٔژھ کم از کم اَمسِپار زبٲنی یاد آسٕنۍ۔ ہَن تہٕ منٛگَے پرٛژھُس مےٚ، نَتہٕ کیٛاہ اوس ضوٚرَتھ؟ مےٚ دوٚپُس، ژےٚ کٔژ سوٗرٕ چھِ یاد اَمسِپارِ؟ 28-30 وُہُر چھُے جوان، داڑِ ہَنہٕ تہِ چھَس۔ دوٚپُن، کٕہٕنۍ نہٕ۔ اَمسِپارِ ہُنٛد چھُنہٕ مےٚ کٕہٕنۍ سوٗرٕ یاد۔ مےٚ دوٚپُس، ژٕ کیٛاہ وَنان کٕہٕنۍ سوٗرٕ یاد؟ ژٕ کیٛاہ وَنان یہِ؟ سورہ فلق، سورہ ناس چھُے نا یاد؟ دوٚپُن، نہ۔ وۄنۍ کیٛاہ کَرو؟ یہِ چھُ وَنان سیوٚدُے، مےٚ چھُنہٕ یادٕے۔ ڈگری پرٛژھمَس نہٕ کینٛہہ، کیٛاہ ٲسٕن کٔرمٕژ۔ سیوٚدُے کَتھا، آز کُس نوجوان آسہِ پَرنہٕ روٚستُے؟ اَمہِ پَتہٕ بوزناو الحمد شریٖف۔ خبر أمی کوٚرا شروٗع کِنہٕ مے ووٚنُس تہٕ أمۍ حظ بوزنوو الحمد شریٖف۔ کٲشِر پٲٹھی بوزنووُن، چلو بہرحال۔ مگر أمۍ پوٚر ایاک نعبد و ایاک نستعین، اَمہِ پَتہٕ چھُس نہٕ یادٕے۔ مےٚ پرٛژھ، نہ سورُے بوزناو۔ دوٚپُن، مےٚ چھُ یُتُے یاد۔ ترٛےٚ آیے کریم بوزنٲے أمۍ، الحمدللہ رب العالمین، الرحمن الرحیم، مالک یوم الدین۔ ژور آیہِ، ایاک نعبد و ایاک نستعین، اَتہِ پٮ۪ٹھ نہٕ یاد کِہیٖنۍ۔ بہرحال، جایہِ جایہِ چھِ مکتب، دارالعلوم، قاری صاحبان، علماء۔ ضروٗر چھُ اِنسانس فٲیدٕ تُلُن یِمن چیٖزن ہُنٛد، چھا کِنہٕ نہٕ؟ اور تُہۍ چھِو وٕچھان، یتھ ؤریس منٛز گُزرے واریاہ علماء کرام، گُزرے کِنہٕ نہٕ؟ واریاہ علماء کرام گُزرے۔ نیٚبرٕ تہِ گُزرے، مدارسن منٛز گُزرے، شیخ الحدیث گُزرے، بُزرگ گُزرے۔ بیٛاکھ کتھ چھِ مےٚ ضمنن ونٕنۍ بڑٕ اہم، یہِ سارنٕے یاد تھاوُن۔ آز اگر کٲنٛسہِ کورونا چھُنہ نیران، گرٕ وول چھُ منٛدچھان یہِ وننس کہِ کٲنٛسہِ گٔژھ نہٕ پتہ لگٕنۍ۔ کیازِ لُکھ چھِ سمجھان، نعوذ باللہ من ذالک، یہِ حقیٖر ہی أمِس بٮ۪مارس تہِ تہٕ یِمن گرٕ والٮ۪ن تہِ۔ ہے، دپان، مےٚ چھُ کورونا درٛامُت، اچھا، اہن حظ، آ، ہے، کورونا۔ ہُم تہِ بِچٲرۍ کھٔٹتھٕے تھاوان۔ دعا منٛگان، پروردگارا، یہِ موج اگر أمِس مَرُن چھُ، مگر کوروناہَس منٛز گٔژھ نہٕ مَرٕنۍ، اَمہِ پَتہٕ گٔژھ مَرٕنۍ۔ مٲلِس چھُ مَرُنُے، اگر مَرُن چھُس کورونا پَتہٕ۔ دوستو، وارٕ گژھِ بوزُن۔ حضرت مجدد الف ثانی شیخ احمد سرہندی چھُ فرماوان کہِ طاعون تہٕ وبا، یہِ ہسا اوس پرٛٲنِس اُمتس یِوان بطورِ عذاب۔ کیٛاہ؟ مکتوباتن منٛز چھُ، جلدِ دومس منٛز۔ مگر یتھ اُمتس چھُ بطورِ رحمت، بطورِ رحمت یتھ اُمتس۔ یعنی یِم افراد وباہس منٛز مرن، فرماوان، یہِ چھُنہٕ عذاب کینٛہہ، یہِ چھُ، کیٛاہ چھُ؟ رحمت۔ مگر ظٲہری اعتبار چھُ یہِ عذاب، مُصیٖبت، مگر بٲطنس منٛز کیٛاہ چھُ؟ رحمت۔ پتہٕ چھُ فرماوان، چوٗنٛکہِ أسۍ کبیٖر اولیاء، کیٛاہ؟ اللہ اکبر، مجدد الف ثانی، سبحان اللہ۔ ییٚلہِ سُہ کلام کران چھُ، باسان چھُ جنید بغدادیَس تہِ گوٚو یہِ برونٛٹھ۔ نہ حض، تِژھ شان چھِ تٔمۍ سٕنٛز۔ بایزید بسطامیَس تہِ چھُ گوٚمُت یہِ برونٛٹھ۔ تیُتھ شانہٕ بوٚڑ چھُ سُہ۔ تِمو فرموو، بہٕ چھُس مُشاہدٕ کران، کیٛاہ؟ یِم اتھ وباہس منٛز گُزران چھِ، یِمن پٮ۪ٹھ کۭژاہ رحمت چھِ نٲزِل گژھان، کیٛاہ عجیٖب و غریٖب حالات چھِ یِہِنٛدۍ۔ فرمووُکھ، تعجب چھُ مےٚ۔ کیٛاہ چھُ مےٚ؟ پتہٕ چھُکھ مکتوباتس منٛز لیوٚکھمُت أکِس بُزرگہٕ سُنٛد خواب۔ تٔمۍ وُچھ خوابس منٛز ملٲیِک۔ کُس؟ ملٲیکن دوٚپُس، یِم نہٕ لُکھ وباہس منٛز مرن کینٛہہ، کیٛاہ؟ تِمن گژھِ حسرت تہٕ افسوس، ہا ہا، پانو بہٕ کیٛازِ موٗدُس نہٕ وباہس منٛز، بہٕ کیٛازِ موٗدُس نہٕ؟ اَسہِ چھُنہٕ منٛگُن خۄدایَس کینٛہہ، وارٕ بوٗزِو۔ مگر یُس گُزرِ کیٛاہ؟ دوستو، یہِ چھُنہٕ نعوذ باللہ من ذالک حقیٖر موت کینٛہہ۔ فرموو کہِ یِمن چھِ اَکہِ قٕسمٕچ شہادت میلان۔ کیٛاہ چھکھ میلان؟ وجہ چھُ ببرکت رسول اکرم صلی اللہ علیہ وسلم۔ اتھ طاعونس فرمووُکھ، یہِ ہسا چھِ رحمت، أمِس سۭتۍ چھُ خبر کیٛاہ کیٛاہ معاملہٕ کران پروردگار۔ پتہٕ چھُ مجدد الف ثانی علیہ رحمہ فرماوان، چلہِ ہم بیٛاکھ بیٛاکھ تہِ سوزہن۔ کیٛاہ؟ چلہِ ہم؟ کٕمن سۭتۍ؟ گُزرن والٮ۪ن سۭتۍ۔ مگر بہرحال نۄقصان چھُ گژھان۔ کیٛاہ؟ ہاں، گژھِ نا؟ گرُک خاندار گُزرِ، شُرۍ گژھن یتیٖم۔ مسجد ہُنٛد مولانا گُزرِ، مقتدی تہِ گژھن اکہِ طرفہٕ کیٛاہ؟ یتیٖم۔ اگر کُنہِ علاقس منٛز کانٛہہ بوٚڑ عالم آسہِ، دوستو، سورُے علاقہٕ چھُ باسان زن گوٚو خٲلی۔ کیٛاہ گوٚو؟ اس لیے چھُ ضروٗری قرآن پاک درست کرُن۔ فذلك الذي يدع اليتيم۔ اتھ سورہ شریفس کرٕ بہٕ وۄنۍ ترجمہ یوت، کیازِ تفسیرٕچ روٗز نہٕ وۄنۍ موقعہٕ کینٛہہ۔ أرأيت الذي يكذب بالدين۔ اے انسان، اے مخاطب، ژٕ زانکھ نا سُہ شخص؟ وُچھمُت چھُتھ نا یُس دپان قیامت یی نہٕ، قیامت؟ اللہ تعالیٰ فرماوان، تعجب چھُ مےٚ، تعجب چھُ مےٚ۔ انسان بنی آدم کِتھ کٲٹھۍ چھُ انکار کران قیامتس؟ سُے فٲصلُک دۄہ چھُ۔ کمیُک دۄہ؟ گوٚو یہِ چھُ ونان پروردگارس، نہ نہ، فٲصلہٕ گژھِ نہٕ کُنے۔ رۄب فرماوان فٲصلُک دۄہ۔ ییٚمہِ ساتہٕ ظٲلِم تہِ آسہِ تَتہِ تہٕ مظلوٗم تہِ آسہِ۔ حدیث پاکس منٛز چھُس بے گۄناہ مارنہٕ آو۔ کیٛاہ؟ محشر کِس مٲدانس منٛز آسہِ تٔمِس پنُن کلہٕ پننِس اتھس منٛز۔ پنُن کلہٕ آسٮ۪س، خوٗن آسہِ وسان تتھ کلس، گردنہِ۔ اتے ونہِ پروردگارس، اے پروردگار، مےٚ فرمٲیتو، مےٚ کُس گۄناہ اوس؟ مےٚ فرمٲیتو، بہٕ کیٛازِ مورہوس؟ بس مےٚ فرمٲیتو یی۔ سیوٚدُے کتھا، یہِ اوس بے گۄناہ۔ کیٛاہ اوس؟ یی اننہٕ قٲتِل پاکس۔ قرآن پاکس منٛز چھُ عربٕکۍ لُکھ یِمن معصوٗم بچین دفن ٲسۍ کران زِندے، مۄیہِ تِم، تِم سارے بچی یِن محشر کِس مٲدانس منٛز اننہٕ۔ پتہٕ فرموو اللہ تعالیٰ ہن، وَإِذَا الْمَوْءُودَةُ سُئِلَتْ بِأَيِّ ذَنبٍ قُتِلَتْ۔ ییٚلہِ ہسا تِم سارے تِم لڑکی ٲسۍ جمع انوکھ کٔرِتھ، تِکیٛازِ لڑکن ٲسۍ نہٕ تِم ماران کینٛہہ، تِم کٔمِس ٲسۍ ماران؟ کورٮ۪ن ٲسۍ ماران۔ تِم سارے کورِ انوکھ ٲسۍ جمع کٔرِتھ۔ موءودہ، وَإِذَا الْمَوْءُودَةُ سُئِلَتْ۔ أسۍ پرٛژھو گۄڈٕ تِمن کورٮ۪ن، بِأَيِّ ذَنبٍ قُتِلَتْ۔ أسۍ وَنو تِمن کورٮ۪ن، بچیو، معصوٗم بچیو، تُہۍ کتھ گۄناہس منٛز آیوٕ مارنہٕ؟ تُہۍ کتھ گۄناہس منٛز آیوٕ؟ یہِ چھَنہ پروردگارس پتہ کینٛہہ۔ اصل آسن تِہنٛدۍ تِم مُجرم مٲلۍ، یِم تتٮ۪ن آسن۔ بہرحال فرمووُکھ، وٕچھوٕ نا تۄہہِ سُہ شخص، أَرَأَيْتَ الَّذِي يُكَذِّبُ بِالدِّينِ، یُس ونان چھُ قیامت یی نہٕ کِہیٖنۍ، وۄنۍ بہٕ کرٕ نہٕ فٲصلے۔ نیکین تہٕ بدین ہُنٛد بدلے آسہِ نہٕ، یہِ موضوع ترٛاوٕ بہٕ أتی۔ فرمووُکھ، دوٚیِم خرٲبی چھِ أمِس، فَذَلِكَ الَّذِي يَدُعُّ الْيَتِيمَ۔ مال چھُس پروردگارن سوٗزمُت، مگر یوٗتاہ بے رحم تہٕ سنگ دل چھُ، اگر أمِس دروازس پٮ۪ٹھ یتیٖم بِچور گژھِ منٛگنہٕ خٲطرٕ اتھٕ دارِ، اگر زیٚوِ سۭتی یوت ونہِ ہس، "نیر، معاف تھاو" تہٕ کٲفی اوس، مگر یہِ چھُ تٔمِس دِوان دکہٕ۔ یدُع گوٚو زورٕ سان دکہٕ دیُن۔ کیٛاہ؟ یِتھ کٲٹھۍ دِژ دکہٕ، پیٚیِن پتھر۔ فَذَلِكَ الَّذِي يَدُعُّ الْيَتِيمَ۔ پانہٕ کیٛاہ دِیَس؟ کم از کم بیٚیِس وَنہِ ہا، ییٚمِس دِ کینٛہہ بَتہٕ میوٚنٛڈا۔ ولا يحض على طعام المسكين۔ فقیٖر محتاج مسکیٖن آو أہنٛدِس دروازس تل، پانہٕ دیُتنس نہٕ کِہیٖنۍ، کم از کم بیٚیِس وَنہِ ہا، أتھۍ أمِس دِ کینٛژھا، نہ کِہیٖنۍ نہٕ۔ فویل للمصلین، استغفر اللہ۔ وٲل تبٲہی تہٕ بربٲدی ٲسِن تِمن نٮ۪مازٮ۪ن، تِمن۔ فویل للمصلین الذین هم عن صلاتهم ساہون۔ یِم پننہِ نٮ۪مازِ نِش بے خبر چھِ۔ کیٛاہ چھِ؟ پَیی نہٕ فجر نٮ۪ماز کٔژِ بجہِ چھِ۔ نٮ۪مازن اورُک یور۔ أڑۍ نہٕ پرنٕے، أڑۍ پرن شامس اِکوٹے، أڑۍ پرن زٕے وقت، أڑۍ نہٕ جماعتٕے کیٛاہ تام۔ اتھ کرٕ نہٕ بہٕ تشریح کینٛہہ، اصل اوس مےٚ أتھۍ تشریح کرٕنۍ۔ فرمووُکھ، یِمن چھِ تبٲہی۔ کتِچ تبٲہی تہِ آو نہٕ وننہٕ۔ لیوٚکھمُت چھُکھ دُنیہٕچ تبٲہی تہِ تہٕ ٲخرتٕچ تبٲہی تہِ، استغفر اللہ۔ فویل للمصلین الذین هم عن صلاتهم ساہون۔ وۄنۍ اگر پرُن کُنہِ ساتہٕ نٮ۪ماز، الذین هم یراءون، ییٚلہِ پرِ نٮ۪ماز تیٚلہِ ہایہِ تھٮ۪کنایہِ کیٛاہ؟ یہِ چھُس ہُمہِ کھۄتہٕ بیٛاکھ مُصیٖبت، اَتھ کَرٕ نہٕ بہٕ تشریح کینٛہہ۔ وَیَمْنَعُونَ الْمَاعُونَ، زکوٰۃ تہِ چھُنہٕ دِوان کینٛہہ۔ بیٚیہِ اگر ہمساے منٛگنہِ یِیَس، دَپٮ۪س لِوَن دِتہٕ، دَپٮ۪س سۄ چھِ روٗزمٕژ باغَس منٛز، دَپٮ۪س درٛوت دِتہٕ، دَپٮ۪س تَتھ چھُ دَنٛد پھُٹمُت۔ یعنی حاجت کڑٮ۪س نہٕ کینٛہہ تہِ۔ وَیَمْنَعُونَ الْمَاعُونَ۔ یہِ تہِ چھُ زیوٗٹھ موضوع، یہِ تھاوٕ بہٕ أتھی۔ اللہ تبارک تعالیٰ دِیِن اَسہِ ؤنِتھ بوٗزِتھ عمل کرنُک توفیق۔ رب العالمین کٔرِن سٲنِس حالس پٮ۪ٹھ رحم۔ دعا کٔرِو۔